عائشہن ووٚن اکہِ لٹہِ رضی اللہ عنہن، دوٚپُن، تۄہہِ چھِ مےٚ ہِش انہرِش، تُہۍ چھِو أمِس صفیہ ہس کُن گژھان، سۄ چھِ ژھوٚٹ۔ صفیہ کیٛاہ چھِ؟ ژھوٚٹ۔ سۄ چھِ پست قد۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، یہِ کیٛاہ سا ووٚنُتھ ژےٚ؟ ادٕ چھِ یہِ قد بۄن، مگر ژےٚ کیٛازِ ووٚنُتھ؟ عائشہ، ژےٚ ووٚنُتھ تیُتھ کلمہٕ پننہِ زبٲنۍ، اگر یہِ چون کلمہٕ ترٛاوہون سمندرس منٛز، سُہ تہِ گژھِ گنٛدٕ۔ ژےٚ کیٛازِ ووٚنُتھ أمِس ژھوٚٹ؟ یہِ چھُ رۄبن بنٲومٕژ یِژھ۔ یہِ تخلیٖق کٔمۍ سٕنٛز چھِ؟ رۄبہٕ سٕنٛز۔ ژےٚ کیٛازِ ووٚنُتھ أمِس صفیہ ژھوٚٹ؟ یہِ کلام کوٚرُے نہٕ پسنٛد چانہِ زبٲنۍ محمد رسول اللہ۔ پتہٕ ٲسۍ تُلان یِتھ پٲٹھۍ مسواکہِ مبارک۔ کُس؟ محمد رسول اللہ۔ دپان ٲسِس، ییٚمہِ سۭتۍ لایہِ ہاے بہٕ، مگر خوف چھُم، اگر مےٚ ژےٚ مسواک سۭتۍ زیٖر کٔرٕے، مےٚ کرِ نہ پرٛژھ غٲر قیامتس منٛز پروردگار۔ مسواک سۭتۍ تہِ چھَنہٕ زیٖر کٔرمٕژ پننٮ۪ن خاندارنٮ۪ن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ چھِ یٔڈ تہِ کٔرمٕژ لتہٕ مۄنٛڈ پننٮ۪ن خاندارنٮ۪ن۔ از چھِ شکایت میلان، یٔڈ تہِ چھِ لتہٕ مۄنٛڈ کران۔ واریاہن چھُ ایبارشن گوٚمُت، واریاہن چھِ بچہِ، اللہ تعالیٰ بچٲیِن، گِریمٕتۍ خاندار سٕنٛدیو چوبو سۭتۍ۔ گِریمٕتۍ چھا؟ واریاہن چھِ کن ژھیٚنمٕتۍ خاندار سٕنٛدِ چوبہٕ سۭتۍ، واریاہن چھِ بٕتھٮ۪ن نشان خاندار سٕنٛدِ چوبہٕ سۭتۍ۔ أمۍ ما چھِ حقوٗق زٲنمٕتۍ؟ أمِس چھُ شک، مےٚ چھُ اوٚنمُت ظٲہرن کُس گرٕ؟ نوکر، خٲدِم۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ژٕ چھُکھ تیٚلہِ رُت مرد، ییٚلہِ کٔمِس سۭتۍ رُت آسٮ۪کھ؟